یِمن کُس زَنیو؟ علی، ژٕ کیٛاہ اور کَران؟ یہِ دَنٛدَس دود یہِ۔ آمٕکۍ تہٕ گامٕکۍ شُرۍ روٗدۍ روزدار۔ یِمو ما آسہِ سحر تہِ مۄکلومُت کھٮ۪تھ۔ اَدے وٕچھ، أسۍ چھِ وۄنۍ سٲری شُرۍ تھٔکۍ۔ یہِ گوٚو تاوَن۔ گوٚبرا۔ کَلَے چھُ کھیوٚمُت۔ ہَتو، وۄتھ ہَتو، روزدارَس چھُے روزُن۔ وۄتھ کھیوٚو سحر، وۄتھ جلدی۔ مولہٕ باقیَن پَگاہ۔ نو، پَگاہ کوٚت کھٮ۪کھ؟ وۄتھ وۄنۍ جلدی، ژیر ہا۔ مولہٕ پَگاہ 1 بَجے کھٮ۪م سورُے اَکی ساتہٕ۔ ہَتو، 1 بَجہِ کوٚت گٔے؟ وٕنکٮ۪س حظ چھُ سحرُک ٹایم، وۄتھ جلدی۔ مولہٕ باقیَن صُبحن۔ جلدی، جلدی۔ نہ، وۄنۍ مےٚ سۭتۍ بَنٲے مانٕنۍ۔ وۄتھ تھوٚد، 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 تھوٚد۔ وۄتھ، وۄتھ جلدی، ژیر ہا گوٚو۔ وۄتھ۔ گوٚو دروازٕ تہِ گژھان۔ خبر أمۍ کیٛاہ چھُ دروازٕ تھوٚومُت لٲگِتھ۔ لوکیشن ہے گٔے چینج، واپس چھِ واپس۔ یپٲرۍ۔ پکھ۔ ہتے، شیرِ بتہٕ، ژیر ہاے گوٚو۔ نہ، یہِ کیٛاہ، کوٚتُے گوٚو؟ اے، ژےٚ ہیوٗ نیٚچوٗ چھُے سُہ۔ ہتو، ہتو، ژیر ہا گوٚو، پکہٕ۔ ژےٚ ہی نیٚچوۍ گژھن آسٕنۍ ییٚتہِ۔ تیٚلہِ ہا کھیوٚو۔ تیٚلہِ ہا روزن لُکھ روزدار۔ ہے، شیر جلدی، شیر جلدی بتہٕ۔ شیر۔ نہ، سیُن ترٛاو یتھ۔ نہ، أسۍ کھٮ۪مو ہوٚکھُے تیٚلہِ۔ نہ، ژٕ تہِ چھکھ، مگر یہِ بتہٕ میوٚنٛڈ شورُتھ ژےٚ، یہِ گژھِ أکسٕے گٔلِس۔ نہ، روزدارے روزُن چھُ مےٚ۔ آ۔ نہ، مےٚ کَتہِ کھیوٚو؟ کَرٕ کیٛاہ؟ روزدارے روزُن چھُم۔ نہ، کَرٕ کیٛاہ؟ یہِ چھُ اَسہِ خاندانٕے ناوٕے گوٚو۔ مےٚ منٛز چھُ اَتھ کیٛاہ واتہِ پَتہٕ؟ ہے، کَرٕ کیٛاہ؟ یہِ چھُ ناوٕے علی ٹینکی، کَرٕ کیٛاہ؟ اَتھ چھُ پٮ۪وان بَرُن یوٗتاہ دِمو۔ أکۍ خبر کہِ مےٚ باسان لَبہِ چھُ گوٚمُت پٮ۪ٹھٕ زوٚر، اَتھ چھُ پٮ۪وان آب۔ نہ، أمِس ہے نٮ۪نٛدرَے چھُرِ۔ او، وَتھ کھیوٚو، کھیوٚو، کھیوٚو بَتہٕ جلدی، کھیوٚو جلدی۔ ہتا کھیوٚو، کھیوٚو بَتہٕ میوٚنٛڈ۔ اے، روزدَرَے چھُے صُبحن روزُن۔ نو، کھیوٚو، کھیوٚو۔ مگر تۄہہِ چھُو أزِکۍ شُرۍ نہ، کیٛاہ وَنہو تۄہہِ بہٕ، گۄڈٕ دِنۍ لایق چھُو تۄہہِ۔ تَلہ، یَتھ ترٛاو بیٚیہِ میوٚنٛڈ۔ کَتہِ کھٮ۪مہٕ؟ مگر أمۍ وۄنۍ۔ یَتھ کیٛاہ کینٛہہ سیُن ژاوُس۔ نہ، یہِ کَتہِ چھُ مےٚ ثوبوٗت تہٕ گَنٛڈٕ دِوان؟ نہ، اِنسانَس چھُسا بہٕ کِنہٕ کھَر چھُس؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ کۄس زنان پیٚیہِ مےٚ تَمہِ دۄہ؟ 5 بَجہِ چھَکھ ژٕ وۄتھان نِندرِ۔ کُس زنان اوس کیٛاہ چھُ؟ 5 بَجہِ چھَکھ ژٕ وۄتھان نِندرِ۔ اَپٲرۍ مۄکلووُکھ نٮ۪ماز تہِ پٔرِتھ۔ أسۍ کیٛاہ کھٮ۪مو وۄنۍ؟ اے، مہ کر بکواس، زیادٕ بَڑِ مہ، یہِ دَزِ کَلَس ہے۔ اَتہِ یہِ پیٚیہِ ترٛیش گِلاسٕے ؤسۍ۔ نہ، ژےٚ ژےٚ بہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ کھےٚ ژٕے، ہاں۔ نار۔ مےٚ گوٚو۔ تو افطار تہِ چھُکھ کوٚرمُت، تو بانٛگے پران۔ کھٮ۪مہٕ جلدی کینٛہہ، بۄچھِ لٔج۔ مےٚ باسان، مےٚ کھیوٚو زیادٕ۔ یہِ ژَلان چھے مےٚ بۄچھِ۔ اوہ، اوہ۔ اوٚتام ٲس مےٚ یِژٕے یٔڈ، ییٖژاہ بَنیٚیَم۔ ترٛاو بیٚیہِ لَڑٕے۔ اوہ، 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 چلاو موبایل 5 مِنٹَن۔ وُنے بجے آمژٕ 2:30۔ آ، مےٚ دوٚپ ما گَرِکیو کیٛازِ کوٚر نہٕ اِفطار؟ اَدٕ وَلہٕ مےٚ کیٛاہ چھُ؟ بہٕ روزَے سُمار روزدر، شۄنٛگ پانہ۔ مگر یہِ گوٚو زیادٕ، مےٚ ہٮ۪کہٕ نہٕ روٗزِتھٕے۔ اَدٕ بیٚیہِ أمِس نیٚچوِس، أمِس آسہِ پَے یِہوٚے چھُ روزدر۔ أمِس کَتہِ چھِ پَے؟ اَے، بہٕ آوُس سورُے کھٮ۪تھ اورٕ۔ مگر مےٚ لٔج بۄچھِ۔ بَتہٕ میوٚنٛڈا کھٮ۪مہٕ، مگر زَنان وٕچھِ سۄے مارِ۔ سۄے مارِ۔ بَتہٕ میوٚنٛڈا پَزِ کھیوٚن۔ بَتہٕ میوٚنٛڈا کھٮ۪موس۔ آہا۔ خبر کیٛاہ تام چھُ یہِ۔ السلام علیکم۔ یورٕ وٕچھ کَتھ۔ السلام علیکم علی کاک۔ وعلیکم السلام۔ ہے، ترٛٹھ ہے پیٚیہِ۔ اَوا، اَصٕل پٲٹھۍ۔ تُہۍ چھِوا ٹھیٖک؟ اَہَن حظ، ٹھیٖک۔ تُہۍ کیٛاہ کَران؟ بَس، بہٕ أکیٛاہ حظ بِہِتھ، مےٚ دوٚپ اِفطار کَرٕ۔ یورٕ کیٛاہ تام کَران؟ نہ، نہ، یہِ اوس فون، بہٕ اوسُس فون وٕچھان۔ مےٚ چھا بَجے؟ شُرۍ پٲٹھۍ ٹھیٖک؟ اَوا، اَوا، اَصٕل پٲٹھۍ۔ تُہۍ چھا ٹھیٖک گَرِ؟ بَس حظ دُعا۔ روزدار چھُوا؟ ہے، روزدار حظ، کنٹِنیوٗ حظ۔ تُہۍ چھِوا روزدار؟ آ، أسۍ حظ چھِ سٲری، أسۍ چھِ سٲری روزدار روزان۔ ژےٚ چھِ پرٛاتُن کیٛاہ تام لٲرِتھ؟ نہ، خبر مےٚ لٔج پَے۔ نہ، نہ، أسۍ حظ چھِ روزدار۔ یہِ آسہِ کینٛہہ لاریومُت اَپٲرۍ سفیدٕے۔ بہٕ اوسُس نا کامہِ اوسُس۔ ژٕ گوٚدُر چھا روزان روزدار؟ أسۍ حظ چھِ روزان کنٹِنیوٗ۔ أسۍ حظ چھِ کنٹِنیوٗ روزان۔ آ، أسۍ حظ چھِ روزان۔ مےٚ دوٚپ ژٕ روزنٕے۔ نہ، ژےٚ پَیی، پَرُس ٲس نہٕ تِژھ ہٮ۪کتھا وٮ۪کتھا کِہیٖنۍ۔ بھابھی چھا روزان روزدار؟ بھابھی چھِ روزان۔ نار ترٛٹھ تٔمِس۔ سۄ پَرُس تہِ روزان۔ اَوا، سۄ چھِ روزان۔ بہٕ اوسُس دَپان، اَسہِ اَنے اوترٕ فرٛج نا، نوٚو، نوٚو۔ کیٛاہ تام ہینٛگسینٛگ والٮ۪ن ہُنٛد۔ تۄہہِ وٕچھِو، چھُنہ ہُہ؟ نہ، نہ، یہِ کَتھ، یہِ LG والٮ۪ن، یہِ چھُ بَڑٕ اَصٕل۔ یِمَن نہٕ کُس زَن آو؟ علی، گژھ ژٕ کیٛاہ اور کَران؟ یہِ دَزنہٕ دۄہَے یہِ۔ یہِ بَنہِ ژےٚ کٔڑتھٕے تیٚلہِ۔ کَڑہو نا۔ یہِ کٔڑۍ زِ نا۔ اَوا، اَوا۔ یہِ کَری پَتہٕ پرٛابلِم۔ أسۍ چھِ کَڑان۔ أسۍ چھِنہٕ ژےٚ دِوان سہل۔ اَوا، اَوا۔ یہِ دِمو نا أسۍ تھوڑا وۄنۍ، دِمو نا کٔڑتھٕے۔ چلو، اَصٕل ہے گوٚو۔ کَپ سیٹ اَنے اَسہِ اوترٕ بدلٕے۔ مےٚ دوٚپ، وۄنۍ کَتھ کیٛاہ چھِ دۄہَے دۄہَے نیٛاے، وۄنۍ اَنے مےٚ بدلٕے۔ ژٕ کیٛاہ اور کَران؟ مےٚ بیٚیہِ لاگُن، بیٚیہِ لاگُن۔ یہِ چھِ مے بَناوٕنۍ بیوقوٗف۔ نہ، نہ، غلط۔ بہٕ اوسُس دَپان نا، یَتھ فِٹِنٛگ ٲس اَتھ کَران، پاوَر فِٹِنٛگ، وۄنۍ ہَپٲرۍ ٲس اَتھ تار تارٕنۍ پٔتۍ۔ تۄہہِ کیٛاہ چھُو وَنُن اَتھ بارَس منٛز؟ نہ، یہِ اوس گوٚبرَس یہِ کہِ برٛیک وٕچھان، مےٚ دوٚپ، أتنٕے چھُس۔ اَوا، اَوا۔ بیٚیہِ چھُوا ٹھیٖک تۄہہِ؟ خانٛدارٕنۍ چھا ٹھیٖک؟ اَوا، ٹھیٖک، ٹھیٖک۔ اَوا۔ تُہۍ چھِو ٹھیٖک؟ اَوا، أسۍ ٲسۍ ٹھیٖک۔ چاے دامہ ما چیٚیِو؟ یا ژےٚ روزدٔری چھِ؟ مےٚ دوٚپ خبر تۄہہِ ما چھُو سٲنۍ پٲٹھی دٔلۍ خبر۔ نہ، سُہ روزِ، یہِ چھُ گۄناہ۔ آ، روزدار گژھِ روزُن، روزدار گژھِ روزُن۔ بیٚیہِ ؤنِو تُہۍ۔ بس، مےٚ دوٚپ، مےٚ وَنے یہِ۔ اَسہِ چھِ گیس ما چھِ لیٖک، تَتہِ دیٖزیو تَتھ نظرا۔ ؤتھِو، ؤتھِو۔ اَدٕ کیٛاہ دَپہٕ بہٕ؟ جلدی پہن۔ نار ترٛٹھ ژےٚ، ژٕ دِکھ نہٕ مےٚ کھٮ۪ن تہِ۔ ژٕ کٔرٕکھ مےٚ پوٚز۔ نار ترٛٹھ ژےٚ۔ ژٕ کیٛاہ کَران علی کاک؟ نہ کِہیٖنۍ، بہٕ نہ اوسُس کِہیٖنۍ کَران۔ نہ، علی کاک۔ نہ، مےٚ پیٚیہِ سۄ بیٚنہِ یاد، سۄ بیٚنہِ گُزرے۔ اَوٕ۔ چلو، خۄداے کٔرِنۍ جنتُک خدمت۔ آمیٖن، آمیٖن۔ مےٚ باسان، تۄہہِ گٔیاوٕ ژیر۔ وۄنۍ تُہۍ نیٖرِو۔ نہ حظ، علی کاک۔ مےٚ اوس یہِ وَنُن، یہِ چانٮ۪ن کَتھو سۭتۍ گوٚو مےٚ یہِ مٔشتٕے یہِ وَنُن۔ پَگاہ یِکھا کامہِ اَسہِ؟ آ، یِمو، یِمو۔ اَوا، یِمو، نار ترٛٹھ چھِ۔ مےٚ دوٚپ، گَرِکیو دوٚپ، سُے اَنون، سُہ چھُ اَصٕل کٲم کَران۔ اَوا، بہٕ چھُس کَران، بہٕ چھُس دِوان 1 گھنٹہٕ پَتہٕ دۄہَس۔ تہٕ مےٚ دوٚپ، تیٚلہِ نِموتھ ژٕے۔ اَوا، بہٕ یِمہٕ عٲش کٔرِتھ، مگر اَکھ چیٖز چھُ اصوٗل۔ رۄپیَس 1200، بیٚیہِ بَتہٕ چاے۔ اَز ہے روزدٔری علی کاک، بَتہٕ چاے کَتھ ہٮ۪کھ؟ ژٕ چھُکھ نہ روزدار روزان؟ بہٕ نِمہٕ نا گَرٕ پَتہٕ۔ بہٕ گَرٕ نِمہٕ۔ کیٛاہ نِکھ گَرٕ؟ بَتہٕ۔ تُہۍ چھِو نہ رَننٕے؟ رَنان ہے چھِ، تُہُنٛد آسہِ VIP۔ آ، سُہ چھُنہٕ کینٛہہ۔ اَوا۔ ہۄتھ اَنے مےٚ نَلکَس، ہُہ چھُ، ہاں؟ تۄہہِ ما ووٚنوٕ کینٛہہ؟ نہ، مےٚ نَے ووٚن کِہیٖنۍ۔ اچھا، اچھا۔ مےٚ اوس دوٚپ، یَتھ ٲسۍ یِم ٹاولہٕ سیوٚد پَہَن لاگٕنۍ۔ تۄہہِ وٕچھِو، اَتھ چھِ یِم لوڈَر ہی تھٲومٕتۍ یِم بۄن پَہَن۔ تۄہہِ وٕچھِو۔ یہِ چھان کُس اوس یہِ؟ علی کاک۔ اور کیٛاہ چھُ علی کاک؟ نہ، کِہیٖنۍ نہٕ۔ چوٗنی دَگ پیٚیہِ تہٕ نہ، کینٛہہ اوسُس کَران۔ علی کاک، ژےٚ یَپٲرۍ کیٛاہ، یہِ خۄشکی چھےٚ درٛامٕژ یَتھ بٕتھِس؟ نہ، نہ، چوٗنٕے قسم، اگر بہٕ بَتہٕ اوسُس کھٮ۪وان۔ یہِ چھِ یَپٲرۍ خۄشکی کیٛاہ درٛامٕژ؟ اَسہِ درٛامٕژ۔ بَتہٕ خۄشکی۔ نہ، اَسہِ تاپہٕ سۭتۍ چھُنہ نیران نہ چھُ آز۔ تفصیٖل، تفصیٖل۔ پوٚزُے چھُ۔ علیٖکا۔ وَن پوٚزُے۔ ژٕ چھُکھ لُکَن کیٛازِ نظر دِوان؟ نہ، کِہیٖنۍ۔ چٲنی زَنہِ کِہیٖنۍ۔ نہ، کِہیٖنۍ۔ نہ، مےٚ باسان۔ نہ، چونُے قسم نہٕ کِہیٖنۍ۔ نہ، بہٕ دِمہٕ نظر۔ نہ، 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 یہِ گژھِ غلط۔ نہ، بہٕ دِمَے دٲرِتھ دٲرِتھ۔ نہ، نہ۔ نہ، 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 نہ۔ علیٖکا، اکھ نظر۔ دوٚپمَے نا نہ۔ نہ، علیٖکا، ژٕ وَن تہٕ مےٚ یوٗت کیٛاہ چھُکھ ژٕ اُکُن وٕچھان؟ نہ۔ ژےٚ ما چھُے سۄنہٕ سُنٛد اورٕ کینٛہہ کٔرِتھ؟ نہ، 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 یہِ چھُ، نہ، یہِ گوٚو غلط۔ نہ، مےٚ بوزے یہِ، اُکُن۔ سۄ ترٛٹھ پیٚمٕژ، سۄ ٲس ژےٚ لٔبمٕژ۔ نہ۔ علی ترٛٹھا لٔسِتھ ژےٚ وَنان۔ نہ، یہِ نہ چھے نہٕ سۄ۔ یہِ چھے نہٕ کینٛہہ۔ نہ، مےٚ باسان چھُ سۄے۔ نہ۔ اورٕ آو کُس تام، اورٕ آو کُس تام۔ نہ، علیٖکا وَنَے کٕہٕنۍ آو۔ اوہو، دَنٛدَس کٔرٕن دَگ۔ دَنٛدَکھ، دَنٛدَکھ۔ نہ، بہٕ دِمہٕ نظر وۄنۍ اَکھ۔ نہ۔ اَکھ نظر۔ نہ۔ اَکھ نظر۔ نہ۔ اے، علیٖکا! پَتہٕ کیٛاہ وَنہٕ؟ یہِ گوٚو بَڑٕ گۄناہ۔ مگر مےٚ نَے ٲس نہٕ۔ نہ، یہِ چھِ تھاوٕنۍ گوٚبرا ییٚتٮ۪ن۔ بہٕ نہ چھُس نہٕ کھٮ۪وان۔ نہ۔ نہ، نہ۔ بہٕ نہ چھُس کھٮ۪وان۔ نہ، ژےٚ یَپٲرۍ بُمَن تہِ چھی بَتہٕ لٲرِتھ۔ نہ، یہِ اوس یہِ گوٚبُر کھٮ۪وان، اوسُس بہٕ تٔمۍ سۭتۍ۔ نہ، نہ، علیٖکا، بہٕ اوسُس دَپان، ژٕ چھُکھ بَڑٕ نیک اِنسان، بہٕ اَنَتھ ژٕ کامہِ۔ نہ، کِہیٖنۍ نہٕ۔ تاوَن۔ نہ، علیٖکا، یہِ گوٚو بارٕ گۄناہ۔ اچھا۔ وَلہ گوٚو بارٕ گۄناہ یہِ۔ بہٕ اوسُس ژےٚ سَمجھان نیک اِنسان، مگر ژٕ وٕچھ، ژٕ چھُکھ اَکھ سحر کھٮ۪وان۔ بیٚیہِ چھُکھ ژٕ وٕنکٮ۪ن 1 بَجہِ تہِ بَتہٕ کھٮ۪وان۔ گوٚبرَس پیوٚمُت ییٚتنٕے بَتہٕ میوٚنٛڈ، وۄنۍ کیٛاہ کَرو سحر؟ نہ، ژےٚ ہَلمَس منٛز تہِ چھُے بَتہٕ۔ اَدٕ وۄنۍ یہِ پیٚیہِ، یہِ پیٚیہِ۔ یہِ چھُ پٮ۪وان ییٖژاہ ہن۔ ژےٚ نَے چھِ یہِ پَزِ وَنان، ژےٚ چھِ وَنان پَزِ غنی ترٛٹل، علی ترٛٹل۔ نہ، سُہ اوس اَسہِ خاندانسٕے ناوٕے۔ سُہ اوسُے مٲلِس ناو غنی ترٛٹل، ژےٚ چھُے ناو علی ترٛٹل۔ ترٛٹھٕے والٕنۍ، مگر سۄ ٲسٕے نہٕ ژےٚ سیوٚد کِہیٖنۍ۔ نہ، ترٛٹھ ؤژھ یا اوٗرۍ، ژےٚ چھُکھ مےٚ لٮ۪کھ کَڑان۔ اَکھ چھُے ژےٚ بہٕ وَنے ہُمِس، ژےٚ کَتہِ وَنے مےٚ؟ ژےٚ چھُکھ بیکل گوٚمُت۔ مگر یہِ گوٚو بارٕ گۄناہ۔ علی کاک، یہِ چھُ ؤریَس منٛز یِوان اَکہِ لَٹہِ یہِ رٮ۪تھ۔ یہِ چھُ اَسہِ سانٮ۪ن گۄناہَن اَسہِ نِش کَران دوٗر۔ یہِ چھُ اَسہِ گۄناہو نِش بَچاوان۔ یہِ چھُ اَسہِ پٮ۪ٹھ فرض خۄدا صٲبَن تھوٚومُت سٲنِس اُمتَس پٮ۪ٹھ۔ مگر یہِ چھُکھ تُہۍ بارٕ گۄناہ کَران۔ ییٚلہِ ژےٚ ہی بُزرگ روزن دُہٕلۍ کھاو، پَتہٕ کیٛاہ بَنہِ یَتھ اُمتَس سٲنِس؟ چٲنۍ کَتھ حظ چھِ پوٚز۔ ییٚلہِ چٲنۍ شُرۍ روزن روزدَر، ییٚلہِ ژٕ روزکھ روزدَر، چٲنۍ شُرۍ تہِ روزن، تِہِنٛدۍ شُرۍ تہِ روزن۔ ییٚلہِ ژٕ یی کَرکھ، تِم دَپن، ییٚلہِ نہٕ سون مول روٗد، أسۍ کَتہِ روزو؟ ہے، پوٚز حظ چھُ۔ چون سُہ نیٚچوٗ تہِ وٕچھے مےٚ واریاہ غلط کران۔ أکِس جایہِ جوٗس چٮ۪وان، سِگریٹ چٮ۪وان، تٔمِس کَرے مےٚ پَتہٕ نصیحت، تٔمۍ مون نہٕ کینٛہہ۔ بِذٲتی، یُس مول موج نیٚچوِس دِیہِ رٕژ تربیت، سُے چھُ نیٚچوٗ چھُ ہیٚچھان پگاہ۔ ییٚلہِ ژٕ پانسٕے ٲسٕے گۄڈٕ غلط تربیت، ژٕ کیٛاہ دِکھ نیٚچوِس تربیت؟ چٲنۍ کَتھ حظ چھِ پوٚز۔ مگر یہِ گوٚو بارٕ گۄناہ۔ مےٚ حظ گوٚو ییٚمہِ غلطی ہُنٛد۔ یہِ چھُ نٮ۪مازِ ہُنٛد رٮ۪تھ، یہِ چھُ عبادتُک رٮ۪تھ۔ یَتھ منٛز چھُ روزدار، یَتھ منٛز چھُ عبادت کران خۄداے سٕنٛدۍ، دَپان سُہ سانٮ۪ن گۄناہَن دِیہِ معٲفی، سانٮ۪ن گۄناہَن کَرِ یَتھ رٮ۪تَس منٛز چھُس۔ ژٕ چھُکھ یَتھ رٮ۪تَس منٛز۔ آسان یَتھ منٛز، ماہِ رمضانَس منٛز آسان بیٚیہِ کینٛہہ۔ علی کاک، ژٕ سونٛچ، پَرُس یِم یَتھ ماہِ رمضانَس منٛز، یوٗت چھا تِم یَتھ ماہِ رمضانَس منٛز؟ مےٚ حظ کوٚر یہِ پَنُن وقت، مےٚ حظ کوٚر یہِ وقت ضایع۔ بہٕ چھُس پَشتاوان۔ چلو، پگہہِ پٮ۪ٹھ آسہٕ ہا بہٕ نیران علی کاک، بِہِو رۄبَس حوالہٕ۔ بِہِو۔